اسلام علیکم دوستو، امید چھ تُہۍ چھِو ٹھیک۔ آز آیہِ اسہِ یپٲرۍ 90% ڈسکاؤنٹ مارکیٹس منٛز چندی گڑھ، ییٚتہِ چھِ پانٛژن دۄہن سیل لٔگِتھ۔ وٕچھو أنٛدرٕ کَنۍ کیاہ کیاہ بَنہِ، تُہۍ روٗزِو ویٖڈیوس منٛز بٔنِتھ۔ یتھ چھِ ونان جٹ بھون، 27 چھِ یہِ مارکیٹ پیٚوان، کٔرِو تُہۍ صبر۔ دوستو یہِ گٔے اینٹری گیٹ، ؤلِو برونٛٹھ کُنتھ وٕچھو کیاہ آسہِ۔ تہٕ وٕچھو تُہۍ، یہِ گٔے 300 رۄپیَن چھِ یِم شیٖٹ، یِم گٔے تٔکیہِ، یہِ گوٚو 300 رۄپیَن۔ دوستو وٕچھ، یِم تہِ مارکیٹَس منٛز ڈایَن ہَتَن، تِم چھِ ییٚتہِ 1000 رۄپیَس، یہِ چھُ سورُے ٹارَن۔ مگر یہِ چھُ 1800 رۄپیہِ، میانہِ خۄدایہِ، مےٚ دوٚپ یہِ چھُ 160۔ یِم گٔے پُرُس وُرُس اَمریٖکی پُرُس 300 رۄپیَن۔ وٕچھو دوستو، یہِ چھُ برٛینڈِڈ ٹرٛاوزَر 600۔ سُہ ہیٚتِنۍ اَپَر 800۔ یہِ کہِ یہِ گوٚو اَصٕل ڈِسکاوُنٛٹ، یِہوٚے چھُ 90% ڈِسکاوُنٛٹ۔ 600 رۄپیَن چھِ اَپَر، یِم 150 راتھ اَکھ اوٚن سُہ ہاوو بہٕ تۄہہِ گَرِ۔ وٕچھو یہِ چھِ مارکیٹٕچ وِو، یہِ گٔے 2000 رۄپیہِ جاکٮ۪ٹ، یہِ گٔے ترٛٹھٕے۔ یہِ چھُ 2000 اَپَر، یِم اوسُس بہٕ 2016 منٛز کٕنان 100 رۄپیہِ۔ دوستہٕ یِم گٔے پینٛٹ، یِم چھِ 1200 رۄپیَن ییٚتی، 90% ڈِسکاوُنٛٹ کٔرِتھ۔ یہِ گوٚو 32 سایز پینٛٹ، وٕچھِو 32 سایز پینٛٹ چھِ یہِ، وٕچھِو یہِ گوٚو 1200 رۄپیہِ۔ یِم گٔے جاکٮ۪ٹ 1499 رۄپیہِ۔ یہِ چھِ ترٛپال، یہِ چھُنہٕ ہُہ کینٛہہ، سُہ بَدَل، یہِ چھُ ترٛپال۔ بیٚیہِ چھِ یَتھ ییٚتٮ۪ن ٹیگ ویگ ووٚتھمُت۔ لۄکٕٹۍ ٹرٛیک سوٗٹ 1000 رۄپیہِ، وٕچھِو ٹرٛیک سوٗٹ کیٛاہ چھِ۔ تاوَن گوٚو یہِ گوٚو 90% آف۔ یہِ گٔے شٲٹ 800 رۄپیہِ، یِہوٚے چھِ ایٚگزِبِشَن لٔگِتھ ییٚتہِ۔ یِم گٔے 800 پینٛٹ، تہٕ یِم گٔے جاکٮ۪ٹ 800۔ یِم گوٚو شُرٮ۪ن ہِنٛدۍ جاکٮ۪ٹ۔ یِم گٔے کُرتہٕ 800 رۄپیہِ، دِیِو نظر۔ یِم گٔے یِم 800، یِم گٔے 1200 رۄپیہِ فِراک سوٗٹ، یِم سانہِ چھِ 900 دِوان، دِیِو نظر۔ یہِ گوٚو فِراک سوٗٹ 500 ہُنٛد، 999 رۄپیہِ۔ تُہۍ ؤنِو وۄنۍ، ژےٚ کِتھ کٲٹھۍ چھےٚ یِمَن ہٕنٛز ریٹ پَتہ؟ کیٛازِکہِ مےٚ چھُ ریڈی میڈَس سۭتۍ کوٚرمُت اَمہِ برونٛٹھ تہِ، 3-4 ؤرۍ یَن ہٕنٛز ایٚکٕسپیٖریَنٕس چھِ، اَمی چھِ مےٚ تھوڑا تھوڑا پَتہ۔ یہِ گوٚو لاسٹُک، وٕچھِو 30 رۄپیَن ہٕنٛدۍ موزٕ، وٕچھِو ریٹ۔ اور یاد رکھنا، اگر آئندہ کو توڑا پڑا تو رات کو رام لال کے ساتھ سونا پڑے گا۔ تُلِو بِہِو خۄدایَس حوال، أسۍ نیرو ییٚتہِ واپَس، ییٚتہِ چھُنہٕ کانٛہہ فٲیدَے۔